یُس آسہِ علی میٲنِس دوستا صلوات پرو۔ یُس آسہِ علی صلوات پرو۔ پگاہ پنُن مولا چایس کوثرُک آبو۔ پگاہ پنُن مولا چایس، یوٗتاہ تُہۍ تھوٚد رٔٹِو، تیوٗتاہ ہٮ۪کہٕ بہٕ بَڑِ ؤنِتھ، ہا؟ کوثرُک آبو خدا کٔرنو دیٖن دُنیا آباد۔ حضرت زہرا کٔرنو یِمن دہانن رٲچھ تہٕ رفاقت۔ خدا کٔرنو گۄڈے مورنہٕ پٮ۪ٹھٕچ عزادٲری ماتم دٲری تُہنٛز قبوٗل۔ بالکل منقبت امیر المومنین چھُ مصنف تحریر کران، مگر مدح چھُ بوزناوان سُہ مدح یُس زن پانہٕ نبی اعظم صلی اللہ علیہ وآلہ وسلمو ووٚن۔ ہے، أسۍ چھِ تٲریٖخس منٛز اکھ کلام ساروی کھۄتہٕ ژوٚر استعمال کران، دپان خدا چھُ مدح خوان جناب امیر المومنین سُنٛد، نبی اعظم ہسا چھُ مدح خوان جناب علی ابن ابی طالب علیہ الصلوۃ والسلام۔ بس یِمو دۄیو منٛز یہِ اکھ کتھ، یہِ مصنف ونان نبی اعظم کِتھ پٲٹھۍ چھُ منقبت امیر المومنین کران۔ اوے چھُ لُکن برونٛہہ کنہِ وقتاً فوقتاً یِم الفاظ دۄہراوان جناب رحمت للعالمین امیر المومنینس متعلق، لُکن ونان، یُس آسہِ علیس میٲنِس دوست تھاوان، اکھ آسٮ۪س دوست تھاوان، بیٚیہِ آسٮ۪س حرمت یعنی عزت رچھان، احترام کران، اتھ سا میلٮ۪س عوض اتھ احترام کرنس۔ اگر أسۍ کٲنٛسہِ منسٹرس، أسۍ چھِ کٲنٛسہِ فٲیدٕ باپتھ احترام کران تٔمِس، سٲنِس دِلس منٛز چھُ آسان کیٛاہ تام، أسۍ سا کرو أمِس ییٚمہِ باپتھ، یہِ دی مےٚ پگاہ یہِ چیٖز، ہاں، سُہ گوٚو دُنیٲوی چیٖز، سُہ گوٚو عام چیٖز، مگر احترام علی ابن ابی طالبس کیٛاہ چھُ عوض، ہاں؟ پگاہ چیٚیہِ بدست علی ابن ابی طالب آب کوثر یِہوٚے شخص۔ وۄنۍ چھُنہ احترام۔ احترامٕے، احترامٕے، احترامٕے مصنفس ونُن۔ احترام، یۄس تہِ کائناتٕچ خلافت گژھِ، تتھ چھِ یِوان احترام کرنہٕ۔ یۄس تہِ دُنیاہس منٛز خلافت گژھِ، تتھ چھِ یِوان احترام کرنہٕ فٲیدٕ باپتھ۔ فٲیدٕ باپتھ چھِ یِوان احترام کرنہٕ۔ سۄ گٔے دُنیٲوی خلافت، یۄس وۄنۍ عرشہِ بخشن یی خلافت، یہِ کۭژاہ عظیٖم آسہِ۔ یۄس اورٕ ہیٚرِ آسہِ، أسۍ چھِنہ وَنان، ہُمِس آو مینڈیٹ دِنہٕ، ییٚمِس آو مینڈیٹ دِنہٕ، ییٚمِس آو مینڈیٹ۔ ییٚمِس ہیٚرِ پروردگار چُناون وول آسہِ، یہِ کوتاہ عظیٖم آسہِ۔ اتھ ذاتس، یہِ ذاتِ مقدس چھِ ذاتِ علی ابن ابی۔ سٲری چھِو مرثیہ یِوان، سٲری چھِو یِوان، مگر ییٚتہِ گژھِ حق ادا کرُن۔ اگر بُتھِم پرن صلوات، پٔتِم پرن نہٕ کِہیٖنۍ، حق ادا چھا؟ ہاں؟ کِنہٕ پٔتِم چھِ شۄنٛگنہِ یِوان؟ سٲری پٔرِو یکجا بآواز بلند اکھ صلوات۔ دپان حجۃ الوداع کر رسول، کر۔ اگر یِم پرن پرن وٲلۍ تھوٚد ؤتھِتھ یِن دوٚیمِس دٲیرس منٛز، بہٕ پرٕ یِم رلہٕ یِم سٲری کتھ، مگر تھوٚد ؤتھۍزیو، پتہٕ ییٖزیو برونٛہہ۔ پٔرِو آوازِ بُلند اکھ صلوات۔ دپان، ہُمہِ اندٕ، ہُمہِ اندٕ، ہُمہِ اندٕ۔ اَوٕ ووٚنمو نا، تۄہہِ چھُو نہٕ پژھ کھنہِ اصوٗل پتہ، پتہٕ کیٛاہ چھُو آسان پتہٕ بِہِتھ وٕچھان یِمن تماشہٕ۔ حجہ، ییٚتہِ زانہِ اَکُے یُس بہٕ وٕچھان چھُسن دوٚیمِس دٲیرس منٛز، سُہ چھُ ہُہ کینٛہہ نفر۔ حجہ، تہٕ پتہٕ چھُ آسان دُکانن پٮ۪ٹھ کتھ کران، تتہِ گوٚو نہٕ سیوٚد کِہیٖنۍ، تتہِ کیٛاہ گژھِ ژےٚ پتہٕ کیٛاہ اوسُکھ؟ حجۃ الوداع کر رسول خدا، کر۔ پٔرِو صلوات۔ وۄنۍ گٔے لگاتار پانٛژھ شےٚ ؤری اَتھ زیادٕ زیادٕ اَتھ مرثی پَران۔ ییٚلہِ نہٕ وٕنہِ تہِ پٔرِو رَلٲیِتھ، تیٚلہِ گٔے نااِنصٲفی، ہاں؟ خلقو، تُہۍ تہِ پٔرِوا ووٚنمو زُو، تماشہٕ چھُ وٕچھان۔ حجۃ الوداع کر۔ خلق دِمو 3 منٹ، تُہۍ کھیٚیِو یِمن مِسلن سۭتۍ، ہاں؟ اَدٕ پٔرِو مےٚ کیٛاہ چھُ کپالُن پَتہٕ۔ خلقو، حجۃ الوداع کر۔ حضرت زہرا کٔرنو یہِ رس رس پنُن قبوٗل۔ لیکھان تانۍ آس امرِ اللہ، یا رسول اللہ، ارے یا۔ صلوات پڑھو۔ اگر أتھۍ کتھِ سٔنِو نا، یہِ چھَنہٕ سہل کتھ کینٛہہ۔ آس امرِ اللہ، ان یا رسول اللہ، بجا میون رضا ییٚلہِ امری، اتھ چھُ آسان امے ساتہٕ لبیک کرُن۔ یہِ چھُ آسان امے ساتہٕ پایہِ تکمیلس واتناوُن۔ خۄدا چھُس ونان، میون رضا ان سا، وۄنۍ وٕچھٕ بہٕ تۄہہِ کۭژاہ ترِ میٲنۍ کتھ فکرِ، ہاں؟ تِژٕے بجہِ پیٚزیو پتہٕ تُہۍ۔ کیٛاہ آس؟ نداس، یا نبی اللہ صلی اللہ علیہ وآلہ وسلم، میون رضا ان سا بجا۔ تیٚلہِ اوٚتام اوس نا، نعوذ باللہ من ذالک، نبی اعظمس خۄداے سُنٛد رضا بجا آسان۔ آ، پرٛٮ۪تھ دمس، پرٛٮ۪تھ صفس، پرٛٮ۪تھ وۄتھنس، پرٛٮ۪تھ بیہنس اوسُس خۄداے سُنٛد رضا حٲصِل آسان۔ کٔرِو سوال، ذٲکِر صٲب، تیٚلہِ یہِ کُس رضا؟ یا نبی اللہ، یہِ چھُ تمام رضان ہُنٛد سردار۔ تمام رضان ہُنٛد سردار کیٛاہ چھُ؟ سُہ چھُ مصرعس منٛز ووٚنمُت أمۍ حُسین۔ دوٚپنس، یا نبی، حکمِ عالی باو، علی خلقس ہاو، علی پٔرِو صلوات حض۔ یِمو لٲگِو کَتھ کَتھ، بہٕ چھُس سٲرٕے مرضی زانان، یہِ چھُ رَلہٕ یِہَن کانٛہہ مِصرٕ پَرنہٕ، اَتھ چھِ الفاظ آسان ژٔرۍ، اَوَے چھِ تِم آسان وَٹٕنۍ زیٚوِ منٛز، ٹھیٖک چھا؟ تُہۍ گٔژھِو نہٕ کَتھ لاگٕنۍ، پَے چھِ آسان سٲرٕے۔ حُکمِ علی باو، علی خلقس ہاو کینٛہہ مُبارک۔ اَدٕ کیٛاہ کَرِ نبی اعظم صلی اللہ علیہ وسلم؟ ڈسٹربنس ٲسۍزیو نہٕ کران دٔرِس۔ یا نبی، ادٕ فصیح بیان، کرِ غدیر فرمان، کرِ غدیر۔ خیر الورى۔ صلوات پرو۔ ییٚمہِ جایہِ ہٕنٛز مصنف ذِکر کرِ، بیٚیہِ وَنَے، ییٚمہِ جایہِ ہٕنٛز ذٲکِر مصنف ذِکر کرِ، خدایا، اَمہِ جایہِ ہٕنٛز زیارت کٔرۍ زِ اَسہِ نصیٖب۔ اَدٕ پیغمبر اعظم چھُ حجۃ الوداع کران، خدایَن ووٚنُس پنُن وصی تہٕ جانشین ٹھہراوُن۔ کُس؟ جناب علی ابن ابی۔ بوٗزمُت چھُ تٲریٖخس منٛز، غدیر خُم چھِ یہِ جاے، نبی اعظمن کٔرۍ سٲری حٲج جمع، اوٗنٹ پالن ہُنٛد اکھ ممبر آو بناونہٕ۔ ادٕ سپٕدۍ اتھ پٮ۪ٹھ سوار، پانس پٮ۪ٹھ کوٚرُن سوار جناب علی ابن ابی۔ سُہ چھُنہ بہٕ آواز بلند اکھ صلوات۔ شوقہٕ سان مصرٕ یہِ حاجت ہٮ۪تھ، مُہِم ہٮ۪تھ ؤنۍزیو یہِ مصرٕ۔ دوٚپنکھ، من كنت مولا علي مولا فهذا علي اورٕ چھُو کمزور ونان، رسولِ خدایے، وۄنۍ رسول۔ دوٚپنکھ، یس وننے روٗد سُہ ونہِ یہِ، ہاں؟ کٲشُر ترجمہٕ۔ یس سُنٛد بہٕ مولا۔ وُنہِ چھا جوشس کٲنٛسہِ کٔمی؟ حرکت کٔرِوا ووٚنمو وضوٗ۔ یس سُنٛد بہٕ مولا، علی مولا، تس سُنٛد چھُ علی۔ کرٛیکھ لایے سُہ بَنہِ۔ دوٚپنکھ، تُہۍ زٲنۍ زیون، ایا تُہۍ زٲنۍ زیون، ایا تُہۍ زٲنۍ زیون، مےٚ پتہٕ علی امام۔ یہِ چھُ یُس تھوٚد وۄتھِ سُہ دی وۄدنٕچ آواز۔ اَمہِ سۭتۍ فٲیدٕ مَنٛز زہرا سُنٛد۔ تُہۍ زٲنۍ زیون مےٚ پتہٕ علی امام۔ زیُن، مےٚ پتہٕ علی۔ أمۍ سٕنٛزٕے ترٛیشو پتھر مےٚ بِہُن، پتھر مےٚ بِہُن۔ بس یہِ چھُ کٲفی، اگر بہٕ ییٚتی بیٚہمہٕ پتہٕ۔ سٲری چھِ وَنان، سٲری چھِ وَنان، مگر نَرِ تُلِو نا، نَرِ تُلِو نا۔ تُہۍ زٲنۍ زیون مےٚ پتہٕ علی ما۔ کیٛاہ گوٚو؟ أمِس احترام کٔرۍزیو خلقو۔ یِتھَے پٲٹھۍ مہٕ ؤتھِو تھوٚد کِہیٖنۍ، مگر بَڑِ بَڑِ ؤنِو تُہۍ چھِو أمۍ سٕے مولا سٕنٛز۔ تُہۍ زٲنۍ زیون مےٚ پتہٕ علی امام۔ کیٛاہ گوٚو؟ خدایا بٮ۪مارن بخش شفا۔ اگر زیادٕ دٲدۍ لگان کٲنٛسہِ، یہِ کرِ نیت، خدا کرِ میٲنِس دٲدِس دوا۔ اتے روزِ استاد۔ مگر اگر استاد روزِ یا وایہِ سیٖنہٕ اگر واز چھُس، اے تُہۍ زٲنۍ زیون مےٚ پتہٕ علی۔ آو گوٚو میون زوت وَدنَس۔ آے خۄداے میانہِ، بِہِو، بِہِو أکِس اَسہِ پَتھر۔ دَپان خلقو۔ بیٚیہِ وَنو، بیٚیہِ وَنو۔ خلقو۔ دَپان تیُتھ بنیو حال یَس کال گوٚو نہٕ۔ اے کُس آسہِ یُس نہٕ ماتم کرِ کربلایے؟ سُے کوٚڑُکھ۔ بنیو حلال یتھ کال گوٚو۔ أمسٕے حضرت زہرا سٕنٛدی چھو ماتم کٔرِوا؟ سُے کٔڑِکھ۔ جوانن کر حال وا۔ ایا تیُتھ بنیو حال گوٚو نہٕ۔ مولا کوٚڑُکھ۔ خدایا حاضرین مشکل کر آسان۔ ایا مشکل ما چھُو کٲنٛسہِ؟ ایا تیُتھ بنیو حال گوٚو نہٕ۔ سُے کوٚڑُکھ۔ وۄنۍ وَنَے بہٕ، اگر تُہۍ پتھر کٔرِو، ییٚمہِ مقصد مےٚ مرثی پٔر، ییٚمہِ یہِ چھِ پرٛٮ۪تھ دۄہ یِوان پرنہٕ، بہٕ پرٕ ہا نہٕ۔ خلقو، یِم وَنہٕ ہا تۄہہِ ووٚنوٕ۔ تیُتھ بنیو حال گوٚو نہٕ۔ مشکل کشا کوٚڑُکھ۔ بیٚیہِ تہِ ووٚنمو سٲری پتھر، تۄہہِ ووٚنوٕ، خدایا، شفیع مےٚ یِہوٚے مظلوٗمی مولا سٕنٛز۔ أسۍ چھِ یِوان نیت سان یِوان یِمن دربارن منٛز۔ اَسہِ چھِ نیتٕے آسان أسۍ وَدو، مگر سۭتۍ چھِ آسان مُشکِل، چھُنہ؟ حاجت، دَپان یہِ ترٛاوو حضرت زہراہَس اَتھِ، ہٮ۪موس دستخط۔ خۄدایا سٲنۍ مُشکِل کر آسان۔ واللہ بہٕ دُو أمسٕے حضرت زہرا سٕنٛز، ییٚتی بیٚہما پَتھر۔ مگر ییٚمہِ مقصد باپتھ مےٚ یہِ مرثی پٔر، نتہٕ چھُ دۄہے یِوان پَرنہٕ۔ ییٚلہِ رسول اعظم ییٚمہِ دُنیا رحلت چھُ کران، رسول اعظم گٔے نا راتھ ییٚمہِ دُنیا۔ پتہٕ چھِ أمِس دِوان سرٛان، چھِنہٕ حظ؟ اگر کانٛہہ ییٚمہِ دُنیا گژھان، مگر کانٛہہ اوس نہٕ سرٛانہٕ جایہِ جنابِ پیغمبرس۔ کُنُے زوٚن اوس شیرِ خۄدا، کُنُے زوٚن اوس مولا۔ ہورٕ ٲس فاطمہ زہرا ودان، یورٕ اوس مولا ودان۔ ییٚلہِ تُہۍ یہِ مِصرٕ ؤنِو، ودنہٕ باپتھ وَنہٕ ہا بہٕ یہِ کُنُے زوٚن۔ دَپان خلقو، ہاے خۄدایا، کیٛاہ وَن سُہ گٹہٕ کار اوس ودان زار۔ تۄہہِ ژَلہِ پانے نیٖرِتھ شیرِ۔ آ خدایا۔ کیٛاہ وَن سُہ گٹہٕ کار اوس ودان۔ اعظم صلی اللہ علیہ وآلہ وسلم ییٚلہِ دُنیا گٔے، زار زار چھُ تُہُنٛد تہٕ میون مولا ودان۔ یِتھَے پٲٹھۍ ووٚنمُت۔ دپان یس پانے گۄسلا وول مےٚ ادائے کرس نماز۔ اللہ اکبر۔ اما تان کیٛاہ گوٚو؟ تان کیٛاہ گوٚو؟ دِیِو نا ڈٮ۪کَن زَڑا۔ دَپان خلقو، تانہِ پَرِ طالبا کُس کورِ مول آسہِ یُس نہٕ وَدِ؟ بابو کوٗر لَجہِ یاوٕ۔ یِہوٚے کیٛاہ گوٚو وَدُن آو وۄنۍ موضوٗع اَتھ رَژھنَس وَدنَس۔ جناب فاطمہ زہرا ٲس وَدان وۄنۍ مُسلسل ڈاین رٮ۪تن یا ترٛٮ۪ن رٮ۪تن۔ پرٛٮ۪تھ دۄہ ٲس صُبحس تہِ وَدان شامس۔ وَدان ٲس میون ہیوٗ کس گوٚو مالنیو۔ بس اکھ زٕ بند تہٕ ذٲکِر پرن منٛز۔ نسا مےٚ چھُنا کربلا تہِ واتُن بابو۔ اما زہرا۔ نسا کمن کمن مزارن ودے میانہِ مالنیو۔ یُتُے چھُم ضوٚرَتھ، تۄہہِ ووتُو سٮ۪ٹھاہ، سٮ۪ٹھاہ ووتُو۔ سٮ۪ٹھاہ سٲری چھِو وَدان، تُہۍ چھِو وَدَن وٲلی ییٚتہِ۔ عزادارو، ییٚتہِ چھَکھ سۄ وَدنٕچ باکھ، کِنہٕ سۄ مٔشرٲیِو؟ سۄ چھو تۄہہِ پرٛانیو مالیو ماجیو سۄ وَدنٕچ باکھ تھٲومٕژ۔ ییٚلہِ سۄ مٔشرٲیِو، تِم مٲلۍ ماجہِ آسنو آز قبرن منٛز خۄش۔ کیٛازِ؟ کیٛازِ دَپان آسن، سٲنۍ شُرۍ چھِ تِتھَے پٲٹھۍ وَدان۔ آ خۄدایا، پننٮ۪ن شُرٮ۪ن تہِ کٔرۍزیو یِہوٚے تربیت، یِتھَے پٲٹھۍ ٲسۍزیو یِمن۔ اما عزادارو، ییٚلہِ تنہا روٗد میدانِ کربلاہس منٛز امام حسین، دِیِو نا ڈٮ۪کن زَڑا، روٗز اکھ پوٚتُر مولا اِستاد، اکھ جوانا اِستاد، دپان گٔے اکہِ اکہِ۔ گٔے اکہِ اکہِ۔ اے یُس امام حسینس نیران، سُہ چھُس نہٕ واپس یِوان۔ گٔے اکہِ اکہِ۔ علی اکبر علیہ السلام۔ ییٚلہِ زمیٖنِ کربلاہَس پٮ۪ٹھ پیوٚو حضرت علی اکبر، سِپٲہۍ دیُتُن صدا، دِیِو مےٚ ترٛیشہِ داما۔ دوٚپنَس بابو، کوٚرمَے بابو۔